تٔمِس ہٲیِتھ یہِ شوکت احمد کہِ أڑۍ آسَن تِم تہِ وَنان، نعوذ باللہ من قضاء، دَپان چھِ أسۍ گُناہ گار۔ کیٛاہ خبر تٔمِس کیٛاہ آسہِ گوٚمُت؟ السلام علیکم دوستو، امید چھِ مےٚ تُہۍ سٲری چھِو ٹھیٖک، خۄدا صٲب تھٲینو تۄہہِ سارنٕے صحت سلامت۔ دوستو، یِتھ کٔنۍ تۄہہِ سارنٕے آسِوٕ پتہ کہِ آز برونٛہہ 2 ؤری گٔے سرینگرس منٛز اکھ واقعہ، یَتھ منٛز اکھ ناو گٔیو ڈُبِتھ۔ یہِ ویٖڈیو چھُ تٔتھۍ رِلیٹڈ، ویٖڈیو چھُ پوٗرٕ کشمیٖر کِس عوامس خٲطرٕ واریاہ زیادٕ اہم، اس لیے وٕچھِو تُہۍ یہِ ویٖڈیو اینڈس تام۔ بیٚیہِ چھِ اَمِچ اکھ ویٖڈیو کلپ تہِ وٕنکیٚس پوٗرٕ کشمیٖرس منٛز واریاہ تیزی سان وایرل چلان۔ سۄ ویٖڈیو کلپ تہِ ہاوو تۄہہِ أسۍ، مگر تَمہِ برونٛہہ چھِ تۄہہِ پننِس بٲے سٕنٛدِ طرفہٕ اکھ رِکویسٹ یِوان کرنہٕ کہِ ویٖڈیو وٕچھِو تُہۍ اینڈس تام، بیٚیہِ اگر نہٕ تۄہہِ وٕنہِ تہِ سانہِ چینل چھُو کوٚرمُت سبسکرایب، چینل کٔرزیو سبسکرایب، سۭتی کٔرزیو بیل آیکن پریس تہٕ ویٖڈیو کٔرزیو تُہۍ زیادٕ کھۄتہٕ زیادٕ شیئر۔ دوستو، گۄڈٕ وٕچھِو تُہۍ یہِ ویٖڈیو کلپ، تَمہِ پتہٕ کرو یَتھ ویٖڈیوس منٛز أسۍ برونٛہہ کُن مزیٖد کَتھ۔ مطلب تماشا نہیں ہے۔ مطلب تُہۍ وٕچھِو، اللہ تعالیٰ صٲب چھُ تٔمِس ہٲیِتھ یہِ شوکت احمد کہِ أڑۍ آسَن تِم تہِ وَنان، نعوذ باللہ من قضاء، دَپان چھِ أسۍ گُناہ گار۔ کیٛاہ خبر تٔمِس کیٛاہ آسہِ گوٚمُت۔ مگر تُہۍ وٕچھِو أمۍ سُنٛد مَیت کِتھ پٲٹھۍ کھٔژ بٲے گُلاب ہِش۔ گُلاب ہِش کھٔژ، گُلاب ہِش کھٔژ یہِ بٲے۔ گُلاب ہِش۔ مےٚ ؤنۍ تو ڈیڈ باڈی۔ وٕچھ حظ شوکت بھائی، یُتُے نہٕ کینٛہہ، یہِ چھُ اَسہِ عبرتُک مُقام۔ یہِ چھُ اَسہِ عبرتُک مُقام، أسۍ چھِ وَنان انا للہ و انا الیہ راجعون۔ اَسہِ چھُ تھوٚمُت یاد، مگر اَمیُک معنی چھِ ژٕ گرٛاکھ برونٛہہ برونٛہہ۔ بہٕ چھُسے ژےٚ ڈیڈ باڈی ہٕنٛز کنڈِشن کِژھ ٲس؟ 22 رٮ۪تن ٲس دٔریاوس منٛز۔ ماشاء اللہ، زَن اوس گُلاب، گُلاب اوس گُلاب۔ ماشاء اللہ۔ گُلاب، گُلاب۔ ماشاء اللہ۔ واقعی اوس یہِ گُلاب، کیٛازِ یَتھ رِلیٹڈ نبی رحمت صٲب فرموو، یُس آبس گژھِ، یہِ چھُ شہیٖد۔ شہیٖد۔ یہِ چھِ سُہ ویٖڈیو کلپ آسیو تۄہہِ پوٗرٕ وٕچھمُت دوستو، 22 رٮ۪تھ برونٛہہ چھُ شوکت احمد گژھان آبس منٛز۔ آز چھِ تٔمۍ سٕنٛز باڈی میلان 22 رٮ۪تھ گٔژھِتھ۔ أکِس اِنسان سٕنٛز سونٛچ چھِ یِہوٚے کہِ یہِ باڈی آسہِ آبس منٛز ختم گٔمٕژ، مگر تۄہہِ آسِوٕ یہِ ویٖڈیو پوٗرٕ وٕچھمُت کہِ اَتھ منٛز کیٛاہ چھُ یہِ نفر وَنان۔ دوستو، وۄنۍ کٔرۍزیو تُہۍ شوکت صٲبنہِ خٲطرٕ دُعا، اللہ تعالیٰ کٔرِنۍ أمِس جنت الفردوس عطا۔ بیٚیہِ کٔرۍزیو ویٖڈیو زیادٕ کھۄتہٕ زیادٕ شیئر، چینل تہِ کٔرۍزیو سبسکرایب۔ وۄنۍ یِمو أسۍ نٔیِس أکِس ویٖڈیوس منٛز، توٚتام تھٲیِو سارنٕے خۄدا حافظ۔